عائشہ، از ہسا چھُ بامبران محمد رسولس۔ از گوٚژھ نٮ۪بر کنہِ پہرٕ دارا آسُن، پننیو یارو منٛز کٲنٛسہِ آسُن۔ از ترٛایہِ ہے تیٚلہِ آرامِ مبارک محمد رسول اللہ۔ ییٚلہِ بہادُر پیغمبر آسہِ بامبریومُت، عائشہس کیٛاہ آسہِ گُزریومُت؟ غور کٔرِو، عائشہس کیٛاہ آسہِ گُزریومُت؟ فرمان، أسۍ چھِ یِہوٚے گفتگو کران، قالت وسمعنا صوت السلاح۔ أسۍ چھِ یِہوٚے گفتگو کران تہٕ نٮ۪برٕ کنہِ گٔے سامانٕچ آواز۔ بہٕ بامبرییس زیادَے پہن۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ أنٛدرٕ کنہِ دِوان حجرے مبارکہٕ منٛز آواز۔ فرماوان چھِس، من ھذا؟ کُس سا چھُکھ ہے؟ 12 بجے، 1 بجے، 2 بجے، أسۍ ہے آرام ترٛاوان، کُس چھُکھ دروازس پٮ۪ٹھ؟ دوٚپُن، وۄپر نہ حض، بہٕ حض چھُس سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ دوٚپُن، بہٕ چھُس سعد بن ابی وقاص یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ہے، 12 بجے، 1 بجے، 2 بجے، ژٕ کتہِ وٕنکیٚنس؟ دوٚپُن، وَنہٕ حض، وقع فی نفسی خوف علی رسول اللہ۔ بہٕ تہِ حض اوسُس گرِ شۄنٛگِتھ، مگر ہنگہٕ منگہٕ بامبریوس، مےٚ دوٚپ، خبر ٹھیٖکھٕے چھا محمد رسول اللہ؟ حالاتٕے ٲسۍ تِتھی، یِتھ پٲٹھۍ از چھِ حالات۔ خبر کیٛاہ بنہِ، اللہ تعالیٰ بہتر۔ یِتھ پٲٹھۍ نا از چھِو تُہۍ شۄنٛگان، بہٕ شۄنٛگان، یِمے ٲسۍ حالات۔ بہٕ حض بامبریوس، مےٚ دوٚپ، خبر تُہۍ چھِوا ٹھیٖکھٕے؟ زن لٔجِم تُہنٛز فِکر، یا رسول اللہ، تُہنٛز لٔجِم فِکر۔ آرامٕے چھُم نہٕ یِوان پننِس کمرس منٛز، پننِس بسترس منٛز۔ مےٚ دوٚپ، مےٚ ہَمہِ تیٚلہِ یہِ ترٛیش، ییٚلہِ پانہٕ وٕچھن صحیح سلامتی منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ شۄنٛگ حض، فجئت احرسہ، از حض آسی بہٕ نٮ۪برٕ کنہِ پہرٕ در روزنہٕ خٲطرٕ۔ از حض چھُ مےٚ خوف کینٛہہ گوٚژھ نہٕ گژھُن، اگر یی تہِ کانٛہہ، بہٕ حض لگے بلاے یا رسول اللہ۔ بہٕ حض روزے نٮ۪برٕ کنہِ رٲچھ یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، فنام رسول اللہ صلی اللہ علیہ وسلم حتی سمعت غطیطہ۔ امہِ پتہٕ ترٛوو تیُتھ آرامِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سون سردار بامبریو، پروردگار تسٕنٛز اُمت تہِ چھِ بامبریمٕژ۔ مگر یِتھ پٲٹھۍ تٔمِس کٔرٕس حفاظت، کر حض یتھ اُمتس تہِ حفاظت۔ آمین الہی۔ ٹوٹھ چھُم چھُے ژےٚ معلوم رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ مبارکی صٲب، ییٚمۍ سُنٛد نیٚچوٗ اوترے گُزریو، مولانا مبارک مبارکی رحمت اللہ مغفرت کٔرِنس، دپان چھُس، یہِ یمنا خٲر پرٛژھم کیٛاہ گوٚمُت چھُے، یہِ یمنا خٲر پرٛژھم کیٛاہ گوٚمُت چھُے، یہِ بارے غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے۔ ادب وٕچھِو، دپان، بہٕ ونہاس آستہٕ آستَے جس تہٕ احوال، بہٕ حض گوٚمُت چھُسے بدحال پامال، بہٕ حض گوٚمُت چھُسے بدحال پامال، نہ حض چھم تھٔر نہ نیکی نَے مےٚ کانٛہہ زر، بہٕ حض پیومُت چھُسے آسمان پتھر، بہٕ حض پیومُت چھُسے آسمان پتھر۔ مبارکی یس اکوے سامان محشر، خدا غفار محمد چھُس پیمبر۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولا تفسدوا في الأرض بعد إصلاحها وادعوه خوفا وطمعا إن رحمة الله قريب من المحسنين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، ولا تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك العفو والعافية والمعافاة في الدين والدنيا، في الدين والدنيا والمال والأهل والبدن. اللهم عافنا في أسماعنا. اللهم عافنا في أبصارنا. اللهم عافنا في أبداننا. اللهم عافنا في أجسادنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایان۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و برکات، درود و عظمت، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ پزِ بار بار اللہ تعالیٰ سٕنٛدِ حمد و ثنا بجا انٕنۍ، ییٚمہِ اللہ تعالیٰ ہن سٲنِس منٛگنس اجابت کٔر۔ أسۍ کٔرۍ اللہ تعالیٰ ہن تمہِ بجہِ پریشٲنی نِش کُنہِ حدس تامتھ آزاد، تمہِ بڑِ مصیبت نِش کُنہِ حدس تام آزاد، ییٚمۍ زن سون وجود اوس لرزومُت، ییٚمہِ سۭتۍ أسۍ پننِس عیالس منٛز آسنہٕ باوجود متفکر ٲسۍ، مغموم ٲسۍ، سٮ۪ٹھاہ زیادٕ پریشان و پشیمان ٲسۍ۔ اللہ تعالیٰ گوٚو سٲنِس منٛگنس شوٗب تھاوان۔ اللہ تعالیٰ ہن کوٚر کُنہِ حدس تام امن و عافیتُک کردار عطا۔ سون چھُ ایمان، یقین پتہٕ، اسلام پتہٕ، ایمان پتہٕ، یۄس نعمت تۄہہِ تہٕ مےٚ ساروی کھۄتہٕ عظیم چھِ آمٕژ عطا کرنہٕ از روے دین، از روے شریعت، سُہ چھُ امن و عافیت۔ کیازِ دۄہا بنیو ابا بکر صدیق رضی اللہ تعالیٰ عنہ گٔے خطبہٕ ہیٚرِ پٮ۪ٹھ تشریف فرما۔ امام ترمذیَن اوٚنمُت 3558 حدیث نمبر۔ قام ابو بکر علی المنبر، کھڑا گٔے ممبرس پٮ۪ٹھ ابا بکر رضی اللہ تعالیٰ عنہ۔ فقال قام رسول الله صلى الله عليه وسلم عام الأول على المنبر۔ لوٗکو، یِتھ پٲٹھۍ بہٕ گوس کھڑا، یِتھے پٲٹھۍ گوٚو ہجرت کہِ گۄڈنِکہِ ؤری خطبہٕ ہیٚرِ پٮ۪ٹھ کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم بکیٰ، امہِ پتہٕ لوگ پننیو چشمانہِ مبارکو اوٚش تراوُن، اشکِ مبارک ہارُن محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِہے ادائیگی کٔر مےٚ تۄہہِ برونٛہہ کنہِ پیش۔ بہٕ تہِ گوس کھڑا، مےٚ تہِ لوگ پننیو أچھو اوٚش ہارُن۔ یہِ چھُنہٕ مےٚ ہنگہٕ منگ، یہِ کردار چھُ مےٚ وُچھمُت ہجرت کہِ گۄڈنِکہِ ؤری خطبہٕ ہیٚرِ پٮ۪ٹھ پیش کران نبی آخر الزمان صلی اللہ علیہ وسلم۔ چشمانِ مبارکو اشکِ مبارک ہارنہٕ پتہٕ ووٚنُکھ، سلوا الله العافية، فإن أحدا لم يؤت عبدا بعد اليقين خيرا من العافية۔ خطبہٕ ہیٚرِ پٮ۪ٹھ دعا خٲطرٕ پننِس اُمتس اُبارن، ییٚتہِ برکت منٛگِو، ییٚتہِ صحت منٛگِو، ییٚتہِ رزقس، ییٚتہِ تجارتس برکت منٛگِو، ییٚتہِ کورِ ہُنٛد مسلہٕ تہٕ گوٚبرٕ سُنٛد مسلہٕ ترٲیِو رۄب سٕنٛدِ دربار۔ تتہِ چھُسو بہٕ ونان، ونن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، سلوا الله العافية۔ رۄبس ٲسۍزیو ہمیشہِ امن و عافیت منٛگان، رۄبس ٲسۍزیو ہمیشہِ امن و شانتی منٛگان۔ فإن أحدا لم يؤت عبدا بعد اليقين خيرا من العافية۔ ؤلِو بہٕ ونہو، ایمان تہٕ یقین پتہٕ چھو نہٕ کٕہٕنۍ نعمت تیٖژاہ اعلیٰ تہٕ عظیم۔ ایمان تہٕ یقین پتہٕ چھُو نہٕ کٕہٕنۍ خیر اللہ تعالیٰ ہن کوٚرمُت بندس تیوٗتاہ عظیم عطا، یوٗتاہ ایمان تہٕ اسلام پتہٕ، یقین پتہٕ امن و عافیتُک یہِ کردار چھُ پننِس بندس کران عطا ذاتِ پاکِ حضرت اللہ۔ کاروبار ٲسۍتن، تجارت ٲسۍتن، باغبٲنی ٲسۍتن، دُکاندٲری ٲسۍتن، صحت تہٕ تندرستی ٲسۍتن، اتھ سٲرسٕے چھو تیٚلہِ شوٗب ییٚلہِ امن و شانتی آسِوٕ عطا کٔرمٕژ ذاتِ پاکِ حضرت اللہ۔ نعمژن چھو تیٚلہِ شوٗب، کھٮ۪ن چٮ۪ن چھُو تیٚلہِ لگان کُنہِ ییٚلہِ امن و شانتی کرِوٕ عطا پروردگار۔ ابن ماجہ، ترمذی کہِ حوالہٕ، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، ان رجلا جاء الى النبي صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِ مجلس منٛز، شخصا آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ای الدعاء افضل؟ دعا چھِ أسۍ منٛگان، مگر یہِ سٲیِل چھُ ونان، مےٚ ؤنۍتو دعاہو منٛز کُس دعا چھُ افضل؟ دعا گژھِ منٛگُن، منٛگُن گژھِ۔ دعا گژھِ کثرت سان منٛگُن، البتہ گژھِ تھاوُن اصوٗل یاد۔ ییٚتھس انفرٲدی طور، تتھس انفرٲدی طور منٛگُن۔ ییٚمہِ ساتہٕ اجتمٲعی طور، تمہِ ساتہٕ اجتمٲعی طور۔ اگر خلط ملط کوٚر، نمازو پتہٕ چھُ انفرٲدی طور، جمعہس پٮ۪ٹھ چھُ اجتمٲعی طور، استسقاہس منٛز چھُ اجتمٲعی طور، عیٖزن پٮ۪ٹھ چھُ اجتمٲعی طور، اجتماعن منٛز چھُ اجتمٲعی طور۔ مگر ییٚلہِ نمازِ سلام پھِرو، گۄڈٕ گژھِ ذِکِر کرٕنۍ، گۄڈٕ گژھن مسنوٗن کلمات پرٕنۍ، پتہٕ گژھِ دعا منٛگُن انفرٲدی طور۔ اگر اسہِ اتھ منٛز کوٚر عدل تہٕ بدل، تیٚلہِ یی نہٕ یہِ عبادت مُجرا، تیٚلہِ گژھِ مخالفت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ مگر دعا گژھِ منٛگُن۔ کیازِ گژھِ منٛگُن؟ لیس شیء اکرم علی اللہ۔ یِم حدیث ٲسۍزیو تُہۍ یاد تھاوان، یِم چھِ بڑٕ قۭمتی۔ لیس شیء اکرم علی اللہ۔ رۄبس نِش چھُنہٕ کٕہٕنۍ چیٖز تیوٗتاہ قابلِ احترام یوٗتاہ دعا چھُ۔ دعاہس چھُ رۄب کران احترام، دعا کرن وٲلِس چھُ رۄب کران احترام۔ کوٗتاہ احترام؟ رۄب دپان، مےٚ چھِ یِوان شرم یُس مےٚ نِش تُلہِ اتھٕ تھوٚد۔ اللہ۔ کٔمِس نِش؟ رۄبس نِش۔ رۄب سٕنٛزِ بارگاہہِ منٛز، سحر وقت ٲسۍتن، ظہر ٲسۍتن، عصر ٲسۍتن، انفرٲدی طور ٲسۍتن، عیالس منٛز ٲسۍتن، البتہ جمعہ دۄہ ییٚلہِ تُہۍ تہٕ بہٕ منٛگو، تمہِ دۄہ گژھن نہٕ تُلٕنۍ اتھٕ تھوٚد۔ جمعہ کِس موقعس پٮ۪ٹھ گژھِ آمیٖنٕے یوت کرُن۔ مولوی صٲب ہیٚکہِ کُنہِ ساتہٕ بوقتِ مجبوٗری اتھٕ کھڑا، مگر مقتدی گژھن نہٕ جمعہ دۄہ کرٕنۍ اتھٕ کھڑا۔ تُہُنٛد پزِ صرف کرُن آمیٖن۔ امہِ پتہٕ ییٚلہِ جمعہ نماز مۄکلاوو، ذِکِر کٔرِو۔ ذِکرِ پتہٕ گژھِ پنٕنۍ اتھٕ کرٕنۍ کھڑا۔ کیازِ؟ رب العالمینس چھُ حیا یِوان ییٚلہِ بندٕ یا بندی چھُ کران تسٕنٛدۍ دربار اتھٕ کھڑا۔ مندش کیٛاہ، شرم کیٛاہ، حیا کیٛاہ؟ رب فرماوان، ان یرد صفراہما۔ مےٚ چھِ مندش گژھان، مےٚ چھِ شرم یِوان۔ أمۍ تُل مےٚ نِش اتھٕ تھوٚد، أمۍ تُلۍ مےٚ نِش اتھٕ تھوٚد۔ یِم اتھٕ کڑٮ۪س نہٕ خٲلی واپس پروردگار۔ از چھِ آمٕژ دکہٕ زد جماعت، از چھِ آمٕژ کمزورن ہٕنٛز جماعت، نوتوانن ہٕنٛز جماعت۔ اگرچہِ أسۍ اتھٕ چھے نہٕ وٕنکیٚنس چانہِ دیٖنہٕ مُطابق تھوٚد تُلان، مگر دعا چھِ منگان، سانہِ وِرگٔمژِ نایہِ دیٖزِ تار، سٲنۍ ہم تہٕ غم کٔرزِ اسہِ نِش دوٗر، یتھ قومس کٔرزِ امن و شانتی عطا، بے اولادن کٔرزِ اولادِ صالح عطا۔ از کٔرزِ روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا۔ از کٔرزِ قرض دارن ہٕنٛدِس قرضس نکھوت۔ از کٔرزِ تٲجر پیشن برکت، ملٲزم پیشن برکت، نانگارن برکت، زمیندارن برکت، عیال بارن برکت، نڑِ مزورن برکت۔ از کٔرزِ سارنٕے پننہِ ڈیرٕ سیری عطا۔ آمین یا رب العالمین۔ اگر بہٕ ونہٕ ہا دۄہ تہٕ راتھ چھُ سورُے دعا، خبر یہِ ما گژھِ مبالغہ آمیزی، مگر گژھِ نہٕ۔ یہِ چھُ صحیح، دۄہ تہٕ راتھ چھُ سورُے دعا۔ ژٕ چھُکھ گوٚمُت پننٮ۪ن گرِکٮ۪ن نِش، ژٕ گوٚکھ 3 بجے رٲژ ہُشار، ژےٚ چھُے غسلِ جنابت، مگر دیٖن چھُ ونان، ییٚلہِ ژٕ بیدار گژھکھ نِندرِ پتہٕ، تھوٚد وۄتھنُک چھُے ارادٕ، ٲسۍتن غسلِ جنابت، وضو چھُ کرنَے، وضو چھُ پھُٹمُت۔ ییٚلہِ ژٕ بیدار گژھکھ راتھ کیُتھ وۄتھنہٕ خٲطرٕ 3 بجے رٲژ، 3:30 بجے رٲژ، 4 بجے رٲژ، گۄڈٕنیتھ چھُے ژےٚ پننہِ زُبٲنۍ پرُن دعا۔ مولوی صٲب غسلِ جنابت چھُم، مولوی صٲب بے وضو چھُس، مولوی صٲب برابر چھِم نہٕ پلو لٲگِتھ۔ اسلام دپان اگر ژٕ ٹراوزرس منٛز آسکھ، اگر ژٕ ٹی شرٹ منٛز آسکھ، اگر نہٕ کلس پٮ۪ٹھ ٹوٗپۍ آسہِ، اگر غسلِ جنابت تہِ آسہِ، مگر ییٚلہِ بیدار گژھکھ، تھوٚد وۄتھنُک چھُ ارادٕ، یکدم پٔرزِ الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ اللہ اکبر۔ بستر پٮ۪ٹھ تھوٚد وۄتھنہٕ پتہٕ چھُے بیت الخلا گژھنٕچ ضروٗرت۔ اسلام چھُے دپان بے وضو چھُکھ، مگر نٮ۪برٕ کنے پٔرزِ بسم اللہ، اللہم انی اعوذ بک من الخبث والخبائث۔ وُنہِ کوٚرُتھ نہٕ لیٹرین منٛز اژنہٕ پتہٕ غسل، نٮ۪بر درٛاکھ یا یُکُن پوٚکُکھ ییٚتھس غسل چھُے کرُن۔ اگر نہٕ باتھ روٗمس اندر لیٹرین جایہِ گندگی نظرِ یی، اگر سُہ صاف نظرِ یی، تیٚلہِ ہیٚککھ یُکُن نیرنہٕ پتہٕ پٔرِتھ غفرانک۔ اگر تتہِ باتھ روٗمس اندر گندگی باسے، تیٚلہِ چھُے نٮ۪بر نیرنہٕ پتہٕ گۄڈٕنیتھ پرُن غفرانک۔ امہِ پتہٕ چھُے وضو شروع کرنُک دعا، گۄڈے نٮ۪برٕ کنے پرُن بسم اللہ۔ میٲنۍ کتھ تھٲیزیو یاد، زندگی چھو سٲرٕے دعا۔ کتھ چھو واریاہ ویٹھ تہٕ وزن دار، زندگی چھو سٲرٕے۔ لیٹرین منٛز درٛاے وُنۍ نٮ۪بر، وُنۍ چھُکھ پنُن پان غسلہٕ بغٲرٕے پیش کٔرِتھ، مگر نٮ۪برٕ کنہِ چھُے پرُن غفرانک۔ أنٛدرٕ کنہِ درٛاس پِشاب کٔرِتھ، خبر غلطی ما گٔیم لیٹرین منٛز بیہنہٕ وِزِ، نٮ۪بر نیرنہٕ وِزِ چھِسی منگان پننِس مغفرتس اندر کٔرزٮ۪م جاے۔ غسل کوٚرُتھ شروع، گۄڈٕ چھُے کرُن وضو۔ گۄڈٕ کیٛاہ چھُے کرُن؟ وضو۔ بسم اللہ کٔرِتھ چھُے وضو کرُن۔ غسل مۄکلووُتھ کٔرِتھ، وضو کوٚرُتھ مکمل، نٮ۪بر درٛاکھ، نٮ۪برٕ کنہِ چھُے پرُن اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ شیخ البانی دپان، اگر یہِ تہِ پرو، اللہم اجعلنی من التوابین واجعلنی من المتطہرین۔ سنن نسائی کہِ حوالہٕ، اگر یہِ تہِ پرو، سبحانک اللہم و بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ یہِ تھٲیِو تُہۍ یاد، زندگی چھو سورُے دُعا۔ غسل کٔرِتھ، وضو کٔرِتھ، درٛاکھ باتھ روٗم نٮ۪بر، کیٛاہ چھُ پرُن؟ ترٛےٚ دُعا ؤنۍ مےٚ آز، یِم ترٛےٚ تھٲیزِ یاد۔ گۄڈٕنیُک کیٛاہ چھُ پرُن؟ اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ و رسولہ۔ مولوی صٲب، وۄنۍ زن پوٚر نہٕ گژھِ کیٛاہ؟ مگر اگر پرکھ، بہٕ ونے، صحیح مسلم کھول، کتاب الطہارہ، اسلام چھُے دپان نٮ۪بر نیرنہٕ پتہٕ اگر کلمہ شہادت پوٚرُتھ، جنتٕکۍ چھِ ٲٹھ دروازٕ، ٲٹھوَے چھِ مُژراوان پروردگار۔ فتحت له ابواب الجنہ۔ اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ و رسولہ۔ یہِ دعا پرنُک چھُے تیوٗت خۄش گژھان پروردگار، جنتٕکۍ ٲٹھوے دروازٕ چھُے مُژراوان ذاتِ پاکہِ حضرت اللہ۔ اللہم اجعلنی من التوابین واجعلنی من المتطہرین۔ سبحانک اللہم ربنا وبحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ کوٚرُتھ وۄنۍ وضو تہِ مکمل، چایہِ دام چھُ چیوٚن، چایہِ پیالہٕ چھُنہ چیوٚن، گۄڈٕنیتھ چھُے دعا پرُن، بسم اللہ۔ گۄڈٕنیتھ کیٛاہ چھُے؟ دعا پرُن۔ کیٛاہ چھُے پرُن؟ اگر مشرب گوٚو، ییٚمے ساتہٕ یاد پیٚیہِ، بسم اللہ فی اولہ و آخرہ۔ چایہِ پیالہٕ مۄکلووُتھ چٮ۪تھ تہٕ بیٚیہِ چھُے دعا، الحمد للہ الذی اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ۔ گرِ ہیوٚتُتھ نیرُن، اذا خرج الرجل من بیتہ۔ غور کٔرۍزیو۔ گرِ درٛاکھ جمعہ پرنہٕ خٲطرٕ یا درٛاکھ دُکانس پٮ۪ٹھ گژھنہٕ خٲطرٕ، باغس پٮ۪ٹھ گژھنہٕ خٲطرٕ، آفس گژھنہٕ خٲطرٕ، بیٚنہِ نِش گژھنہٕ خٲطرٕ، پۄپھِ نِش گژھنہٕ خٲطرٕ یا مٔزوٗرۍ دۄہ خٲطرٕ۔ اذا خرج الرجل من بیتہ، یُتھُے گرِ مٲلِس ماجہِ گۄڈٕ اجازت ہٮ۪کھ۔ الفاظ تھٲیزِ یاد۔ یُس نیٚچوٗ معموٗل بنایہِ مٲلِس ماجہِ اجازت ہٮ۪نُک، سُہ روزِ گژھُن مطمئن۔ مٲلۍ ماجہِ دیُت مےٚ اجازت خوشی سان، دۄہ چھُ انشاءاللہ حفاظتس اندر۔ کیازِ مٲلِس ماجہِ ہُنٛد دُعا چھُنہٕ رد کران پروردگار۔ خاندارنہِ تہِ گژھِ اجازت ہیوٚن، خاندارِنۍ چھَنہٕ نظر انداز کرٕنۍ۔ مول موج تہِ گژھِ خۄش گژھُن اگر یِمن دۄن بٲژن محبت آسہِ۔ یہِ وَنہِ خاندارنہِ تہِ بہٕ نیرٕ، مگر خاندارنہِ اگر کُنہِ ساتہٕ مشرب گژھِ، مگر مٲلِس ماجہِ گژھِ نہٕ مشرب گژھُن۔ ابوٗ بہٕ نیرٕ، امی بہٕ نیرٕ، سُہ وَنی گژھ کوٚرمکھ عرشِ مجیٖد کِس آگس حوالہٕ، پزے گوٚو حوالہٕ پروردگارس۔ کیازِ یہِ ووٚن مٲلۍ تہٕ ماجہِ، مگر مٲلِس ماجہِ اجازت ہٮ۪نہٕ پتہٕ تہِ پٔرۍ زِ بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ یِم کۭتیاہ قۭمتی الفاظ، یِم کٔرۍزِ یاد پننِس گوٚبرس تہِ، پننہِ کورِ تہِ، پننہِ خاندارنہِ تہِ۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ ژٕ چھُکھ پران زٔمیٖنس پٮ۪ٹھ تہٕ عرشہِ چھُے گژھان آواز، آسمان پٮ۪ٹھ چھے گژھان آواز۔ ہدیت و کفیت و وقیت۔ ترٛےٚ لفظ تھاو یاد۔ ژےٚ کتہِ پوٚرُتھ؟ گرِ براندس پٮ۪ٹھ۔ ژےٚ کتہِ پوٚرُتھ؟ گرِ آنگنس منٛز۔ ژےٚ کتہِ پوٚرُتھ؟ گرٕ کمرس منٛز نیران نیران۔ کیٛاہ پوٚرُتھ؟ بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ آسمان چھے گژھان آواز۔ ہدیت و کفیت و وقیت، معنی گوٚو ژےٚ لوٚبُتھ ہدایت، معنی گوٚو چانہِ خٲطرٕ چھِ کٲفی یِم الفاظ، معنی گوٚو یِمو الفاظو سۭتۍ دیُتُتھ پننِس پانس بچاو۔ نہ گژھکھ وتہِ گمراہ، نہ گژھی وتہِ کانٛہہ غٲلب، نہ گژھکھ شرُک شکار، شر نِش مصیبت نِش بچایی۔ یوٚت گژھُن چھُے تتہِ ذاتِ پاکہِ حضرت اللہ۔ ژےٚ پوٚرُتھ گرِ براندس پٮ۪ٹھ تہٕ شیطان ونان پننٮ۪ن چیلن، دپان چھُکھ تھٲیِو نظر، کیف لک برجل تۄہہِ کِتھ پٲٹھۍ چلہِ تٔمِس صاحبس متعلق؟ ہتا تۄہہِ ہا گٔیوٕ از ناکام ییٚمِس دۄہس ستاونس اندر، ییٚمِس دۄہس گمراہ کرنس اندر۔ كيف لك برجل قد هدي وكفي ووقي۔ تُہۍ کِتھ پٲٹھۍ ہیٚکِو سُہ گمراہ کٔرِتھ ییٚمِس ہدایتُک وعدٕ کوٚر پروردگارن؟ تُہۍ کِتھ پٲٹھۍ ہیٚکِو تٔمِس پوٗرِتھ ییٚمِس کفایتُک وعدٕ کوٚر پروردگارن؟ تُہۍ کِتھ پٲٹھۍ ہیٚکِو تٔمِس شر واتنٲیِتھ ییٚمِس بچاوُک وعدٕ کوٚر ذاتِ پاکہِ حضرت اللہ؟ دوٚپُس کتھ تہٕ بیٚیہِ تہِ تھٲیِو یاد۔ گرِ نیرنہٕ وِزِ ونان اُمہِ سلمہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ امام ابو داؤدن کتاب الادبس منٛز اوٚنمُت، سنن ترمذین ابواب الدعواتس منٛز اوٚنمُت، چٲنۍ تہٕ میٲنۍ موج چھِ راویہ رضی اللہ تعالیٰ عنہا، اُمہِ سلمہ رضی اللہ تعالیٰ عنہا۔ فرماوان، ما خرج رسول الله صلى الله عليه وسلم من بيتي قط۔ ییٚلہِ تہِ میون سردار گرِ ٲسۍ زانٛہہ نیران، سردار کُس گوٚو؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ میون سردار گرِ اوس نیران، امہِ پتہٕ کیٛاہ ٲسۍ کران؟ رفع طرفه إلى السماء، پننہِ نظرِ مبارک اوس تُلان آسمانہِ۔ کیٛاہ توٚر فکرِ؟ عقیدُک مسلہٕ سمجھزیو۔ سۄ موج تہِ سمجھِ یتھ اولادس رخصت کرنہٕ وِزِ، سُہ مول تہِ سمجھِ یُس اولادس رخصت کرنہٕ وِزِ چھُ ونان، اولاد چھُ دپان نیرا، منٛزٕ چھس موج ان پڑھ آسنہٕ موٗجوٗب ونان، گژھ کوٚرمکھ دستگیٖرس حوالہٕ۔ غلط چھکھ ونان موجہِ۔ ہے مولا ہے، ہے بایا ہے، غلط چھکھ ونان۔ نہ کٔرزٮ۪ن ریشمٲلِس حوالہٕ، نہ کٔرزٮ۪ن دستگیٖرس حوالہٕ، نہ کٔرزٮ۪ن کہنٲیِس حوالہٕ۔ دٔپزٮ۪س فی امان اللہ، فی امان، گژھ کوٚر مےٚ حوالہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کینٛہہ چھِ ونان گژھ کوٚر مےٚ خۄدایس تہٕ رسوٗلس حوالہٕ صلی اللہ علیہ۔ کینٛژن گژھِ مُشکِل تہٕ مگر تھوڑا سمجھزیو، ریشس تھپھ کٔرِتھ کر گُزٲرِش، تھوڑا ٲسۍزیو سمجھنٕچ کوٗشِش کران۔ ییٚلہِ رسوٗل صلی اللہ علیہ وسلم اوس کران کٲنٛسہِ حوالہٕ، سُہ کٔمِس حوالہٕ اوس کران؟ رۄبس حوالہٕ۔ ووٚنُکھ، ییٚمِس بہٕ کران چھُس حوالہٕ، ژٕ تہِ کٔرزٮ۪ن تٔمۍ سٕے۔ مےٚ تہِ کوٚر پنُن عیال رۄبس حوالہٕ، ژٕ تہِ کٔرزٮ۪ن پنُن عیال رۄبس حوالہٕ۔ مےٚ تہِ کوٚر پنُن پان رۄبس حوالہٕ، ژٕ تہِ کٔرزٮ۪ن پنُن پان رۄبس حوالہٕ۔ تُلان ٲسۍ پننہِ چشمانہِ مبارک کتھ کُن؟ آسمانِ اعلیٰ ہس کُن۔ زٕ مسلہٕ۔ وتہِ پکان پکان چھُے نہٕ کٕہٕنۍ رٲچھ کرن وول، بس یُس آسمانن پٮ۪ٹھ کنہِ عرشس پٮ۪ٹھ، أمۍ سٕے کُن چھُسے بہٕ دعا کران۔ اکھ گوٚو، اکھ مٔنٛگۍ زِ أمۍ سٕے، بیٚیہِ گوٚو عقیدٕ تھٲے زِ رۄب سُنٛد علم چھُ پرٛٮ۪تھ جایہِ، مگر رۄب چھُ مستوی علل، یُس ونی رۄب چھُ پرٛٮ۪تھ کُنہِ چیٖزس منٛز، یہِ عقیدٕ چھُے نہٕ قابلِ قبوٗل کینٛہہ۔ رۄب سُنٛد علم چھُ پرٛٮ۪تھ جایہِ، رۄب سٕنٛز نظر چھِ پرٛٮ۪تھ جایہِ، رۄب سُنٛد گیراو چھُ پرٛٮ۪تھ جایہِ، مگر رۄب چھُ پانہٕ مستوی علل عرش۔ پننہِ چشمانہِ مبارک اوس تُلان آسمانِ اعلیٰ ہس کُن۔ یہِ کس کران بیان؟ اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ فقال، امہِ پتہٕ ٲسۍ ونان، اللہم انی اعوذ بک، اے عرشس پٮ۪ٹھ مستوی میانہِ معبودِ برحق۔ گرِ نیران نیران چھُ زارہ پارٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہم انی اعوذ بک۔ تُہۍ تہِ تھٲیزیو یاد۔ پتہٕ یِم میٖڈیاہس تہِ، مگر ییٚتہِ تہِ تھٲیزیو یاد۔ بہٕ چھُسے ژےٚ نِش گرِ نیران نیران منگان نجات۔ کٔژو چیٖزو نِش؟ گۄڈٕنیُک، ان اضل او اضل، نہ گژھن بہٕ وتہِ کانٛہہ گمراہ کرُن، نہ گژھِ مےٚ کانٛہہ گمراہ کرُن۔ دۄہس گژھٕ بہٕ دعوت دیُن قرآن و سنتٕچ، دۄہس گژھٕ بہٕ صحیح دعوت دِنہٕ وول بنُن، نہ گژھِ میانہِ سۭتۍ کانٛہہ گمراہ گژھُن، نہ گژھِ مےٚ کانٛہہ گمراہ کرُن۔ واعوذ بک ان اضل او اضل، بہٕ چھُسے ژےٚ دعا منگان، نہ کٔرزٮ۪ن میانہِ ذٔریعہٕ کانٛہہ گمراہ، نہ کٔرِن مےٚ کانٛہہ گمراہ۔ او اضل او اضل، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ پھِسلُن، نہ گژھِ مےٚ کانٛہہ پھِسلاوُن، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ وتہِ پھِسلُن، نہ گژھِ مےٚ ہٮ۪کُن کانٛہہ پھِسلٲیِتھ، او اظلم او اظلم، نہ گژھِ مےٚ سۭتۍ کانٛہہ ظُلُم کرُن، نہ گژھٕ بہٕ کٲنٛسہِ دۄہس راتس منٛز ظُلُم کرُن، نہ گژھِ مےٚ کانٛہہ ظُلُم کرُن، نہ گژھِ میانہِ ذٔریعہٕ کٲنٛسہِ ظُلُم گژھُن۔ او اجہل او یجہل علی، نہ گژھِ از دۄہس منٛز میانہِ ذٔریعہٕ کٲنٛسہِ سۭتۍ تیزر گژھُن، نہ گژھِ مےٚ سۭتۍ کانٛہہ تیزر کرُن۔ اللہ اکبر، کۭتیاہ الفاظ۔ نہ گژھِ دۄہس کٲنٛسہِ سۭتۍ لڑٲے کرُن، نہ گژھِ مےٚ سۭتۍ کانٛہہ لڑٲے کرُن، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ پھِسلُن، نہ گژھِ مےٚ کانٛہہ پھِسلاوُن، نہ گژھِ میانہِ ذٔریعہٕ کٲنٛسہِ ظُلُم گژھُن، نہ گژھِ اورٕ مےٚ کانٛہہ ظُلُم کرُن، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ گُمراہ گژھُن، نہ گژھِ اورٕ مےٚ کانٛہہ غلط رہبرا پیوٚن دۄہس یُس مےٚ گُمراہ کرِ۔ کۭتیاہ عظیٖم الفاظ چھِ۔ توے ژٔج نعت خوانس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، گنجِ حکمت یِم حدیثِ مصطفیٰ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ لفظ تھٲیزیو گۄڈٕنیُک یاد، زندگی چھِ سٲرٕے دُعا، زندگی چھِ سٲرٕے دُعا۔ یہِ کٔمۍ ہیٚچھنٲے؟ گنجِ حکمت یِم حدیثِ مصطفیٰ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھی ہن رسولِ کردگار۔ رۄبا یہِ طمع انجاما، خواب منٛز وٕچھی ہن رسولِ کردگار۔ پتہٕ کیٛاہ چھُس وَنان؟ وۄنۍ چھُس گرٕ وٕچھان یک بار بہرِ کرم۔ مولوی صٲب ونان، پانہٕ چھم نہٕ تیٖژاہ عمل، مگر ییٚلہِ ژٕ گژھِ مہربان۔ گرٕ وٕچھان یک بار بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ یورٕ نہ حض رُکی مےٚ دہنہٕ، بہٕ کیٛاہ وَنس؟ بہٕ وَنس کینٛہہ تمنا درٛام نا بیٚیہِ لولام۔ اتہِ ژٔج ابابکر صدیقس کرٛٮ۪کھ نیٖرِتھ رضی اللہ تعالیٰ۔ دوٚپٮ۪س، طمع کیٛاہ چھُے؟ دوٚپُن، اَکوے طمع، النظر الی وجہ رسول اللہ۔ اَکوے طمع، رویہِ مبارک گوٚژھ تُہُنٛد آسُن تہٕ چشمانِ مبارک گژھِ میانہِ آسنہِ۔ دۄہس راتس رو دہہِ مُدے گٔنڈِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، گرٕ وٕچھن یک بار بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ دپس کینٛہہ تمنا درٛام نا بیٚیہِ لولام، یا الہی رحمت کی آثار ہاوم۔ ای الدعاء افضل؟ دعا حض چھِ أسۍ منٛگان، مگر مےٚ وَن تہٕ کھٔسِتھ دعا کُس چھُ، افضل دعا کُس چھُ، عظیٖم دعا کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ یورٕ چھُس دِوان جواب محمد رسول اللہ۔ سل ربک العافیۃ والمعافات فی الدنیا والآخرہ۔ کھٔسِتھ دعا منٛگن والیا، عظیٖم دُعہُک نسخہٕ لبن والیا۔ سل ربک، پننِس ربس ٲسۍ کران سوال، پننِس ربس ٲسۍ منٛگان دعا۔ دپان ٲسِس، مےٚ کر عافیت عطا، مےٚ کر کائناتس اندر امن و شانتی عطا، مےٚ کر دنیاہس اندر تہِ آخرتس اندر تہِ عافیت عطا۔ یہِ چھُ درٛامُت عافیہ عربی زبٲنۍ منٛز، اتھ چھِ ونان عفا۔ امیُک معنی گوٚو سلامتی، درگُزر، تحفظ، بچاو، آرام، سکون، نیکی، خیرات، بلٲیی۔ لفظِ عافیہ یُس زن چھُ، کۭتیاہ معنی ووٚن مےٚ؟ لفظِ عافیتس گوٚو معنی، رۄبا مےٚ کر سلامتی عطا، رۄبا مےٚ کر درگُزر عطا، رۄبا مےٚ کر حفاظت عطا، رۄبا مےٚ کر بچاو عطا، رۄبا مےٚ کر آرام عطا، رۄبا مےٚ کر سکون عطا، رۄبا مےٚ کر نیکی عطا، رۄبا مےٚ کر خیر و بلٲیی عطا۔ بوٗز أسۍ سٲیلن، ثم آتاه فی الیوم الثانی، دوٚیمہِ دۄہہِ تہِ آو۔ یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حض از وَنُم بیٛاکھ دُعا، یُس زن عظیٖم دُعا آسہِ، راتُک دُعا ہیٚچھُم، سل ربک العافیۃ والمعافات فی الدنیا والآخرہ، مگر دوٚیمہِ دۄہہِ تہِ ہیٚچھناوُم بیٛاکھ دُعا۔ فرموس بیٚیہِ یِہوٚے، سل ربک العافیۃ والمعافات فی الدنیا والآخرہ۔ کٔژ دۄہ گٔے؟ زٕ دۄہ۔ سٲیِل آو ترٛیٚیمہِ دۄہہِ، فقال له مثل ذلك، بیٚیہِ ووٚنُن، ای الدعاء افضل، بیٚیہِ ہیٚچھنٲیتو بیٛاکھ عظیٖم دُعا۔ فرموس، یی مٔنٛگۍ زِ بار بار، سل ربک العافیۃ والمعافات فی الدنیا والآخرہ، فإذا أوتيت العافية والمعافاة في الدنيا والآخرة فقد أفلحت۔ ہتا بوز سٲیلہ، اگر دُنیاہس تہٕ آخرتس اندر عافیت کٔرٕے رۄبن عطا تہٕ گوٚکھ کامیاب۔ کامیاب گوٚو سُہ، ییٚمِس دُنیاہس تہٕ آخرتس منٛز کیٛاہ کرِ عطا؟ عافیت، امن، شانتی، نیکی، خیر، بھلائی، آرام، سکون عطا ذاتِ پاک حضرت اللہ۔ مسلم شریف کہِ حوالہٕ طارق بن اشیم رضی اللہ تعالیٰ عنہ فرمان، بہٕ تہِ چھُس مجلس اندر، انہ سمع النبی صلی اللہ علیہ وسلم وآتاه رجل، بہٕ تہِ چھُس مجلس منٛز، مےٚ تہِ بوٗز ییٚلہِ اکھ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فقال یا رسول اللہ صلی اللہ علیہ وسلم، کیف اقول حین اسأل ربی؟ ییٚلہِ بہٕ دُعا آسہٕ منٛگان، تُہی ہیٚچھنٲیہُم کِتھ پٲٹھۍ آسہٕ دُعا منٛگان۔ اَتھ زٕ کٔرِم کھڑا، از چھُ رٮ۪واج ہیٚچھناونہٕ خٲطرٕ۔ از چھِ سیلفی تُلان واریاہ، پتہٕ رٹان یِتھ پٲٹھۍ اَتھٕ، چھِنہ رٹان؟ قنوٗتس منٛز تہِ منٛزٕ رٹان یِتھ پٲٹھۍ، خانہ کعبس نِش تہِ رٹان منٛزٕ یِتھ پٲٹھۍ، پتہٕ دپان بیٚیِس، "تُل سا فوٹو۔" یہِ چھُ رٮ۪واج۔ دُعا وِزِ گژھن اَتھٕ تھاوٕنۍ بنٛد۔ یِتھ پٲٹھۍ اَتھٕ کھڑا کرُن چھُنہٕ شریعت ہیٚچھناوان۔ دُعا وِزِ گژھن، یہِ چھِ رحمت رٹٕنۍ۔ رحمت رٹنہٕ خٲطرٕ گژھِ بانہٕ آسُن ژۄپٲرۍ بنٛد۔ بانس گژھِ نہٕ گوٚد آسُن۔ بانہٕ گژھِ آسُن ژۄپٲرۍ بنٛد۔ یِم اَتھٕ گژھن رٹٕنۍ برابر یِتھ پٲٹھۍ۔ پرٛٮ۪تھ کانٛہہ اوٚنٛگٕج گژھِ آسٕنۍ پننہِ پننہِ جایہِ۔ یِتھ پٲٹھۍ گژھِ اَتھٕ رٹُن۔ میانیو عزیزو، دوٚپُن، اَتھٕ تھوٚد تُلنہٕ پتہٕ دُعا منٛگہٕ، مگر کمو الفاظو منٛگ دُعا؟ یورٕ چھِ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، اللہم اغفر لی وارحمنی وعافنی وارزقنی۔ ژور الفاظ۔ تُہۍ تہِ تھٲیِو یاد، اللہم اغفر لی وارحمنی وعافنی وارزقنی۔ پروردگار، اکھ کٔرزٮ۪م مغفرت عطا، بیٚیہِ کٔرزٮ۪م رحمت عطا، بیٚیہِ کٔرزٮ۪م عافیت عطا، بیٚیہِ کٔرزٮ۪م رزق عطا۔ ییٚلہِ یِم ژور الفاظ پننہِ زبٲنۍ مبارکہٕ کٔرۍ بیان رسول اللہ صلی اللہ علیہ وسلم، راوی کرن بیان، ویجمع اصابعہ الا الابہام۔ ہیٚچھناونہٕ خٲطرٕ یِتھ پٲٹھۍ تھایہِ پننہِ انگشتانہِ مبارک بنٛد پننہِ دستہِ مبارک ہٕنٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فإن هؤلاء تجمع لك دنياك وآخرتك۔ ییٚمۍ یِمن ژورن کلماتن ہیٚژ پننِس دُعاہس منٛز کٲم، اللہم اغفر لی وارحمنی وعافنی وارزقنی۔ اللهم اغفر لي وارحمني وعافني وارزقني۔ یِم ژور کلمات منگن وٲلِس گوٚو دُنیا تہِ آباد، آخرت تہِ آباد۔ یِم ژور کلمات منگن وٲلۍ کوٚر پنُن دُنیا تہِ آباد، آخرت تہِ آباد۔ اوے ہیٚچھنٲیِکھ، ییٚلہِ دۄن سجدن درمیان ٲسِو بیہان، تتھ چھِ ونان جلسہ۔ مےٚ کُن تھٲیِو خیال۔ دۄن سجدن درمیان ییٚلہِ بیہان ٲسِو، سنت ٲسۍتن، نفل ٲسۍتن، فرض ٲسۍتن، کم از کم ٲسۍزیو دۄیہِ لٹہِ منگان۔ ییٚلہِ دۄن سجدن درمیان ٲسِو بیہوان، تتھ کیٛاہ چھِ ونان؟ جلسہ۔ کم از کم ٲسۍزیو أمِس، یُس میٲنۍ پٲٹھۍ طالب علم، ییٚمِس نہٕ زیادٕ یاد، سُہ منٛگزیو دۄیہِ لٹہِ، رب اغفر لی، رب اغفر لی۔ مگر یِم پٔرمٕتۍ، تِم تھاون یاد۔ ییٚلہِ دۄن سجدن درمیان ٲسِو بیہوان، پانٛژھ کلمات ٲسۍزیو منگان۔ کٔژ؟ کم از کم پانٛژھ۔ اللهم اغفر لی وارحمنی وعافنی واہدنی وارزقنی۔ بیٚیہِ تہِ چھِ الفاظ آمٕتۍ۔ بہٕ چھُس لۄکٕٹۍ دُعا امہِ موٗجوٗب ونان تاکہِ تۄہہِ روزن یاد۔ دۄن سجدن درمیان پانٛژھ کلمات، اللهم اغفر لی وارحمنی وعافنی واہدنی وارزقنی۔ مےٚ کُن تھٲیزیو خیال۔ فرمووُکھ، یِم پانٛژھ کلمات گژھن منگٕنۍ دۄن سجدن درمیان۔ اگر زیادَے منگہِ کانٛہہ، تتھ چھِ آمٕتۍ بیٚیہِ ہن، اللهم اغفر لی وارحمنی وعافنی واہدنی واجبرنی وارفعنی وارزقنی۔ اگر نہٕ یوٗتاہ روزِ یاد، تیٚلہِ پٔرۍ یِمے پانٛژھ، اللهم اغفر لی وارحمنی وعافنی واہدنی وارزقنی۔ اتھ منٛز تہِ چھُ اکھ لفظ، پروردگارا، مےٚ کٔرۍ زِ عافیت عطا۔ وۄنۍ پھِرٕ سلام، وۄنۍ پھِرو سلام دۄن رکٲژن، اگر زِندٕ تھٲے رۄبن۔ اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ اللهم انت السلام ومنك السلام۔ تۄہہِ چھا معنی یاد؟ تھٲیِو یاد۔ اللهم انت السلام، رۄبا سلام چھُکھ ژٕے۔ سلام کُس چھُ؟ پروردگار۔ ہیوٚچھ از ادب۔ ییٚمِس سلام آسہِ ناو، تٔمِس چھُنہٕ زٕہٕے ونُن سلام، تٔمِس چھُ ونُن عبدالسلام۔ ییٚمِس رحمان آسہِ ناو، تٔمِس چھُ ونُن عبدالرحمان۔ رحمان چھُ رۄب، سلام چھُ رۄب۔ ییٚلہِ أمِس أسۍ ونو سلام، یہِ چھُنہٕ ادب، تیٚلہِ کیٛاہ چھُس ونان؟ عبدالسلام، عبدالرحمان، عبدالقدوس۔ رۄبا سلام چھُکھ ژٕے، ومنک السلام، بیٚیہِ چھِ چانے طرفہٕ سلامتی۔ مشتاق احمد ویری دیتن ترجمہ سلامتی پٮ۪ٹھ، امنس پٮ۪ٹھ۔ زٕہٕے میلہِ نہٕ توٚتام سلامتی، یوٚتام نہٕ ژٕ کرکھ عطا۔ مگر بہٕ چھُسے سلام پھِرنہٕ پتٕے ژےٚ کُن رجوع کران۔ اللهم انت السلام ومنك السلام، ژٕے چھُکھ سلامتی ہُنٛد مٲلِک۔ تیٚلہِ میلہِ قومس سلامتی، تیٚلہِ ترٛایہِ دۄشوٕنی مُلکہٕ کٮ۪ن سربراہن سلامتی ہُنٛد وعدٕ، عہد تہٕ ایگریمنٹ رۄب ذہنس منٛز، ییٚلہِ مہربان گژھِ ذاتِ پاکہِ حضرت اللہ۔ دیٖن منن، صبحن تہٕ شامن منٛگزِہوس، پروردگارا، اللهم إني أسألك العفو والعافية والمعافاة في الدين والدنيا والمال والأهل والبدن۔ شوٗب چھے تیٚلہِ ییٚلہِ امن تہٕ شانتی آسہِ۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ یُتھ بہادُر اوس محمد رسول اللہ صلی اللہ علیہ وسلم، تیُتھ بہادُر ہیٚکیا دُنیاہس منٛز کانٛہہ ٲسِتھ؟ ول پر مسلم شریف۔ راوی چھے موج عائشہ رضی اللہ تعالیٰ عنہا۔ وٲرۍ چھِ میٲنِس حُجرس منٛز۔ کٔمۍ سٕنٛدِس حُجرس منٛز؟ عائشہ سٕنٛدِس حُجرس منٛز۔ بستر مبارک بچھو، دۄشوے بٲژو ترٛوو آرام۔ أرق رسول الله صلى الله عليه وسلم ذات ليلة۔ مگر کروٹہِ مبارک بدلاوان۔ کٲشِر پٲٹھۍ گوٚو لرِ پھِرِن دِوان۔ تتھ سۭتۍ ہٮ۪کہٕ نہٕ ؤنِتھ، تتھ ذاتس سۭتۍ۔ تتھ گٔے کروٹہِ مبارک۔ چٲنۍ تہٕ میٲنۍ گٔے لرِ پھِرِنۍ۔ یِتھ پٲٹھۍ ژٕ تہٕ بہٕ منٛزٕ نہٕ یِوان نِندرٕے، منٛزٕ دٔچھِنۍ، منٛزٕ کھووُرۍ، یِہے کیفیت۔ کروٹہِ مبارک بدلاوان، منٛزٕ دٔچھُن کُن، منٛزٕ بیٚیِس طرفس کُن۔ عائشہ فرماوان، مےٚ کوٚر عرض، نہ حض، آرام کیازِ چھُنہٕ یِوان یا رسول اللہ؟ فرموس، عائشہ، از چھُ کھوژان محمد رسول اللہ، از چھُ بامبران محمد رسول اللہ۔ اگر مشتاق احمد ویری بامبرِ، یہِ چھَنہٕ نٔو کتھا۔ بامبریومُت کُس؟ محمد رسول اللہ۔ ونان چھِس، لیت رجلا صالحا من اصحابی۔ از ترٛایہِ ہے آرام مبارک محمد رسول اللہ۔ لیت رجلا صالحا من اصحابی۔ عائشہ، از چھُ یژھان نیکوکار سٲتھیو منٛز گوٚژھ کانٛہہ سٲتھی آسُن۔ یحرسنی اللیلہ، یُس یتھ رٲژ منٛز نیبرٕ کنہِ روزِ ہے رٲچھ، ادٕ گژھِ ہے مطمئن محمد رسول اللہ۔ عائشہ، از ہسا چھُ بامبران محمد رسولس۔ از گوٚژھ نیبرٕ کنہِ پہرٕ دارا آسُن، پننیو یارو منٛز کٲنٛسہِ آسُن۔ از ترٛایہِ ہے تیٚلہِ آرامِ مبارک محمد رسول اللہ۔ ییٚلہِ بہادُر پیغمبر آسہِ بامبریومُت، عائشہس کیٛاہ آسہِ گُزریومُت؟ غور کٔرِو، عائشہس کیٛاہ آسہِ گُزریومُت؟ فرمان، أسۍ چھِ یِہوٚے گفتگو کران، قالت وسمعنا صوت السلاح۔ أسۍ چھِ یِہوٚے گفتگو کران تہٕ نیبرٕ کنہِ گٔے سامانٕچ آواز۔ بہٕ بامبرییس زیادَے پہن۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ أنٛدرٕ کنہِ دِوان حجرے مبارکہٕ منٛز آواز۔ فرماوان چھِس، من ھذا؟ کُس سا چھُکھ ہے؟ 12 بجے، 1 بجے، 2 بجے، أسۍ ہے آرام ترٛاوان، کُس چھُکھ دروازس پٮ۪ٹھ؟ دوٚپُن، وۄپر نہ حض، بہٕ حض چھُس سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ دوٚپُن، بہٕ چھُس سعد بن ابی وقاص یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ہے، 12 بجے، 1 بجے، 2 بجے، ژٕ کتہِ وٕنکیٚنس؟ دوٚپُن، وَنہٕ یہِ حض، وقع فی نفسی خوف علی رسول اللہ۔ بہٕ تہِ حض اوسُس گرِ شۄنٛگِتھ، مگر ہنگہٕ منٛگہٕ بامبریوس، مےٚ دوٚپ، خبر ٹھیٖکھٕے چھا محمد رسول اللہ؟ حالاتٕے ٲسۍ تِتھی یِتھ پٲٹھۍ از چھِ حالات۔ خبر کیٛاہ بنہِ، اللہ تعالیٰ بہتر۔ یِتھ پٲٹھۍ نا از چھِو تُہۍ شۄنٛگان، بہٕ شۄنٛگان، یِمے ٲسۍ حالات۔ بہٕ حض بامبریوس، مےٚ دوٚپ، خبر تُہۍ چھِوا ٹھیٖکھٕے؟ زن لٔجِم تُہنٛز فِکر، یا رسول اللہ۔ تُہنٛز لٔجِم فِکر، آرامٕے چھُم نہٕ یِوان پننِس کمرس منٛز، پننِس بسترس منٛز۔ مےٚ دوٚپ، مےٚ ہَمہِ تیٚلہِ یہِ ترٛیش، ییٚلہِ پانہٕ وٕچھن صحیح سلامتی منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ شۄنٛگ حض، فجئت احرسہ، از حض آسی بہٕ نٮ۪برٕ کنہِ پہرٕ در روزنہٕ خٲطرٕ۔ از حض چھُ مےٚ خوف کینٛہہ گوٚژھ نہٕ گژھُن۔ اگر یی تہِ کانٛہہ، بہٕ حض لگے بلاے یا رسول اللہ۔ بہٕ حض روزے نٮ۪برٕ کنہِ رٲچھ یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، فنام رسول اللہ صلی اللہ علیہ وسلم حتی سمعت غطیطہ۔ امہِ پتہٕ ترٛوو تیُتھ آرامِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بامبریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزکہِ جمعہُک ٲخری واقعہ چھُ یِہوٚے۔ أسۍ تہِ وَنوس، دَپوس، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم۔ ییٚلہِ سون سردار بامبریو، پروردگار، تسٕنٛز اُمت تہِ چھِ بامبریمٕژ۔ مگر یِتھ پٲٹھۍ تٔمِس کٔرٕس حفاظت، کر حض یتھ اُمتس تہِ حفاظت۔ آمین۔ الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ مبارکی صٲب، ییٚمۍ سُنٛد نیٚچوٗ اوترے گُزریو، مولانا مبارک مبارکی رحمت اللہ مغفرت کٔرِنس، دپان چھُس، یہِ یمنا خٲب پرٛژھم کیٛاہ گوٚمُت چھُے، یہِ یمنا خٲبۍ پرٛژھٮ۪م کیٛاہ گوٚمُت چھُے، یہِ بارے غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے۔ ادب وٕچھِو، دپان بہٕ ونہٕ ہاس آستہٕ آستَے جس تہٕ احوال، بہٕ حض گوٚمُت چھُسے بدحال پامال، بہٕ حض گوٚمُت چھُسے بدحال پامال، نہ حض چھم تھٔر نہ نیکی نَے مےٚ کانٛہہ زر، بہٕ حض پیومُت چھُسے آسمان پتھر، بہٕ حض پیومُت چھُسے آسمان پتھر۔ مبارکی یس اکوے سامانِ محشر، خدا غفار محمد چھُس پیمبر۔ رۄبا انسانیتس کر عافیت عطا، کٔشیٖرِ ہٕنٛدِس قومس کر عافیت عطا، سارنٕے دِ خوف و ہراس نِش نجات۔ وآخر دعوانا أن الحمد لله رب العالمين.